السلام علیکم. خیر مقدم چھ تہند بیٚیہِ اکہِ لٹہِ سانہِ چنلہِ منٛز پیٚٹس کیر کشمیٖر. آز ہاوو تۄہہِ أسۍ ہیچِنٛگ پروسیس یُس زن سٲنۍ کشمیٖری چِکن کٲشِر کۄکر یُس زن ماننہٕ چھِ یِوان بروڈینس خٲطرٕ امی وجہ سۭتۍ چھِ یہِ واریاہ زیادٕ مُشکِل گژھان گرِ رچھٕنۍ بٹ دے پرٛوٗ ٹُو بی ویری گُڈ بروڈیٖز. یُتھ زَن ہر کٲنٛسہِ آسہِ پَیی کہِ یُس تہِ کۄکَر ٹھوٗل چھُ سُہ چھُ نیران اَکُے دۄہ میکزِمم اَکُے دۄہ تہٕ یُس زَن بَتک ٹھوٗل چھُ آسان سُہ چھُ نیران ترٛیہِ دۄہہِ. یُس آنسُن ٹھوٗل چھُ آسان سُہ چھُ نیران ژَتجی دۄہہِ. اَکوُہَن دۄہَن ہیٚکِو تُہۍ یہِ دۄہے شامَن یا صُبحن ییٚمہِ ساتہٕ تہِ تۄہہِ ٹایم آسہِ یہِ چھِ تُلٕنۍ یِمو ٹھوٗلو پٮ۪ٹھ تھوٚد. أمِس چھُ دیُن پھل پھوٚلا بیٚیہِ ترٛیش دامہٕ بیٚیہِ چھُس دیُن تھوڑا بہت یہِ ٹایم یُتھ یہِ تھوڑا بہت رِلیکسٕچ گژھِ پَتہٕ تُلٕنۍ بیٚیہِ تھاوٕنۍ واپَس. آز چھُ ہیچِنٛگ ڈے تہٕ أسۍ وٕچھو کیٛاہ دٔلیٖل چھِ گٔمٕژ. وارٕ وارٕ کَرو أسۍ کوٗشِش میک شُور کہِ تٕہٕنٛز یُس کۄکَر چھِ سُہ آسہِ نہٕ دِگ دِوان کِہیٖنۍ کیٛازِکہِ اَسہِ کٲشرٮ۪ن چھِ آسان خصلت. برٛونٛہہ کالہِ زَن سٲنۍ یِم بٔڑۍ بُزَرگ ٲسۍ یِم ٲسۍ تھاوان پَتہٕ شُپ تَتھ ٲسۍ چھَکان تھوڑا بہت لَو ہِچ آبٕچ. سُہ کیٛازِ ٲسۍ یِم تھاوان تاکہِ ہیوٗمِڈِٹی یُس آسہِ سُہ روزِ مینٹین اَتھ جایہِ تہٕ یُس یہِ چِک چھِ یہِ نیرِ ایٖزیٖلی آوُٹ آف دَ شیل. یِمَن چھِ گژھان آسٲنی شیل برٛیک کَرنَس منٛز. آز اوس روٗدٕے تہٕ مےٚ کٔر سُہ پرٛاسٮ۪س سِکِپ مگر اَکھ یُس پوٗت چھُ سُہ ہیوٚک نہٕ شیل منٛز برابر نیٖرِتھ نٮ۪بَر کِہیٖنۍ تہِ وِچ اِز ویری سیڈ. الحمدُاللہ اب بَس دۄہ یہِ اَنڈے بَچے زٕے ٹھوٗل چھِ یِمَن یِمَن زَن نہٕ دِگ تہِ چھِ کِہیٖنۍ لٔجمٕژ. تہٕ أسۍ اَنو فٕلیش لایٹ اَکھ بیٚیہِ گژھو کُنہِ اَنگٕٹ کَمرَس کُن یِتھ کٔنۍ زَن اَتھ سٹور روٗمَس منٛز چھِ یہِ اَنگُٹ. تہٕ یہِ رَٹو اَتھَس منٛز اَکھ ٹھوٗل اَتھَس بَناوو تھوڑا گول تہٕ بیٚکہِ سایڈٕ ترٛاوو اَتھ فٕلیش لایٹ کَرو چیٚک ٹھوٗلَس منٛز چھا کینٛہہ کِنہٕ کِہیٖنۍ. یَتھ ٹھوٗلَس منٛز چھِ آبٕے باسان وِچ میٖنٕز کہِ یہِ چھُ گنٛد. یِتھَے کٔنۍ کَرو أسۍ بیٛاکھ ٹھوٗل تہِ چیٚک اَتھ منٛز تہِ چھُ باسان آبٕے. یِم زٕ تہِ لوٚگ تھوٚد. کۄکَر چھِنہٕ بیٚہناوٕنۍ یِوان یِمَن دۄن ٹھوٗلنٕے پٮ۪ٹھ کیٛازِکہِ یُس پوٗت گۄڈنٮ۪تھ آسہِ درٛامُت تٔمِس آسہِ بۄچھِ تہِ لٔجمٕژ واریاہ زیادٕ. تِم کَرہوکھ شِفٹ پَتہٕ بیٚکہِ دۄہ پوٗتۍ ترٛاوُکھ تھوڑا بہت یَلہٕ. یِمَن ترٛاوُکھ پھَل لۄکُٹ پھل سُر اگر گَرِ آسہِ موٗجوٗد سُہ ترٛاووکھ یا اگر کوٚش آسہِ گَرِ موٗجوٗد یُس زَن گٲوَن چھِ دِوان سُہ ترٛاووکھ. ترٛیش تھاووکھ تٔژ کیٛازِکہِ نَومبر چھِ آز چَلان. تِمو کیٛازِ دِتۍ مےٚ آز یِم ٹھوٗل کیٛازِکہِ یہِ چھِ اَکھ واریاہ زیادٕ ریر بریٖڈ. یہِ چھُ فینسی چِکَن. ہوپ کہِ تۄہہِ آیو یہِ ویٖڈیو واریاہ زیادٕ پَسنٛد. آی وُڈ لایک اگر تُہۍ لایک تہٕ سَبسکرٛایب کٔرِو سٲنۍ چَنَل. شُکریہ.